اسہ حظ بُک أمۍ کَتہِ ہُنٛد اگر أمِس مَرنہٕ مَرنَے اوس أمِس کیٛازِ ٲس یہِ نٔر ژٔٹمٕژ أمۍ سٕنٛدِس یُس یہِ تیز آب کیٛازِ اوس آس چھوٚکمُت تہٕ یِمَن چیٖزَن ہُنٛد یا پھٲس کیٛازِ آس آز دِژمٕژ اَسہِ حظ ہاوان توتہِ بُتھ اَسہِ حظ چھُنہٕ بُتھ وٕچھمُت اَگر نہٕ حظ اوٚنُکھ گَرٕ تُہۍ حظ ؤنِو یہِ چھا اِنسٲنیت چھِ حظ یہِ سَتَن بیٚیَن ہُنٛد اَکھ بوے اوس تُہۍ حظ ؤنِو أسۍ کیٛاہ کَرو وۄنۍ اَسہِ چھِ گورمٮ۪نٛٹَس یِہوٚے أپیٖل کہِ اَسہِ دِیِن قٲتِل یِم أسۍ اَسہِ بٲیِس وٕچھ کہِ اَسہِ کیٛاہ وٕچھَن پَگاہ گَرَس منٛز کورٮ۪ن گَرٕ آو نہٕ کینٛہہ 3 بَجہِ گَرٕ اوس مےٚ اَتَس تھَپھ مےٚ ٲسۍ گَرٕ وَلہٕ تہٕ بہٕ یِم نہٕ کینٛہہ بہٕ گِنٛدٕ بَس 3 بَجے پٮ۪ٹھ اوکُن آو نہٕ مےٚ گوٚبُر أزیُک تانۍ گَرٕ کینٛہہ مگر تہٕ شراک آسَس نہٕ والی کینٛہہ ماز اوس نہٕ ژَٹُن رٲزلہٕ سۭتۍ کینٛہہ اَتھ اوسُس نہٕ ژَٹُن کینٛہہ بُتھ اوسُس نہٕ زالُن کینٛہہ نوٚر کیٛازِ ژٔٹاس یِم جایہِ پٮ۪ٹھ سَر بُتھ تہِ نہٕ حظ وٕچھ نہٕ مےٚ کینٛہہ یہِ حظ نوٚرُکھ بیٚیہِ دَردِ سۭتۍ حظ یِہوٚے سون دۄد أسۍ حظ ٲسۍ ڈیلی ڈیلی گِنٛدان حظ أسۍ حظ ڈیلی ڈیلی سکوٗل تہِ گژھان حظ أسۍ حظ چھِ بوے کٔرِن زِندٕ خٲلی اِنصاف اِنصاف اِنصاف